ہنا کٔرۍتو یِہے بیدٲری پٲدٕ۔ مُسلمان کِتھ پٲٹھۍ چھِ یِوان وٕنکٮ۪ن مُجہِ گازرٮ۪ن پٮ۪ٹھ کتراونہٕ، معصوٗم بچن ہٕنٛدۍ لاش کپٲرۍ چھِ کھسان؟ خوٗنہِ جگر چھُ پشپان، خوٗنہِ جگر چھُ پشپان۔ اَسہِ کٔر اوترٕ عیٖد، خۄدا دِیِن خوشی سان عیٖد کرنہٕ، مگر کٲنٛسہِ دِلس منٛز گٔیا یہِ تڑپ پٲدٕ کہِ آز چھِ تس مُسلمانس تہِ عیٖد یُس وٕنکٮ۪ن چنگہِ ظٲلمس منٛز چھُ، مگر ان کا خون بہایا جا رہا ہے۔ مُسلمانو، ییٖتیٛاہ گٔے کٲلۍ أسۍ، اگر تِہنٛدِ خٲطرٕ دُعا کرو، اَسہِ پٮ۪ٹھ رضا آسان کہِ ان کے لیے دعا مت کرو۔ أسۍ چھِ ییٖتیٛاہ کٲلۍ، اَمہِ کھۄتہٕ کیٛاہ گٔژھۍ أسۍ کٲلۍ آسٕنۍ؟ اگر أسۍ پننہِ آزٲدی تہٕ پننہِ اصوٗلٕکۍ، پننہِ دیٖنٕکۍ حقوٗق پامال گژھان وٕچھو، تَمہِ پتہٕ آواز تُلو، اَسہِ آسہِ نیٚبرٕ کنہِ ہاکل یِتھ پٲٹھۍ، اَسہِ واتناوَن پانے خانہٕ بل، اَسہِ واتناوَن پانے پٔژھۍ کُٹھِس منٛز، پَیی تھاوَن۔ یہِ چھِ سٲنۍ حیثیت۔ مگر میانیو عزیٖزو تہٕ محترمو، مُبلِغس حض چھِ کٲم آواز دِنۍ، مگر بیدار گٔژھتو، بیدار گٔژھتو، پنٕنۍ پہچان کٔرتو، دیٖنٕکۍ محافظ بٔنتو، دیٖنٕکۍ اصوٗل امناونہٕ خٲطرٕ کٔرتو کوٗشش۔ گرامی قدر جناب مولانا غلام محی الدین صاحب دامت برکاتہم العالیہ، عزیز من عزیز آصف احمد صاحب، عزیزم اعجاز احمد صاحب، محترم حاجی شکیل احمد صاحب و دیگر اراکین و ممبران دربار غوثیہ، حاضرین و ناظرین، عزیزو، ساتھیو، بزرگو، السلام علیکم ورحمۃ اللہ تعالی وبرکاتہ۔ جزاکم اللہ خیر الجزا۔ ادارہ اوقاف غوثیہ چھُ تۄہہِ برونٛٹھ کنہِ یِہِنٛدۍ رضاکار، تُہنٛدِ تعاونٕکۍ منتظر۔ بہٕ چھُس تۄہہِ کُن اپیل کران کہِ یِم چھِ تۄہہِ برونٛٹھ کنہِ، یِم کرن پنٕنۍ کٲم، تُہۍ کٔرِو یِمن تعاوُن۔ انشاءاللہ اللہ تعالیٰ کرِ اَسہِ خیرِ دارین عطا، سٲنِس مالس جانس کرِ برکت تہٕ حفاظت بدربارِ حضرت غوث پاک رضی اللہ تعالیٰ عنہ و ارضاہ عنا۔ سامعین محترم، آز اوس 12 شوال المکرم، ییٚمہِ کِنۍ ییٚتہِ مجلس ٲس، راتھ تہِ ٲس مجلس، آز تہِ ٲس مجلس، ییٚمہِ کِنۍ کینٛہہ منٹ گٔے اتھ سۭتۍ صرف۔ اللہ تعالیٰ کٔرِن تِم تہِ قبوٗل۔ دۄشوے مجلس چھِ اہم پن پننہِ جایہِ، کہِ امہِ کِنۍ گوٚم ہنا وقت محدوٗد پہم۔ مختصر الفاظن منٛز کرٕ بہٕ کینٛہہ گُزٲرِشات، یُس سانہِ خطبُک از عنوان چھُ۔ مےٚ چھُ باسان، تُہۍ چھِو فہیٖم، عقل مند، تۄہہِ آسہِ پانے سمجھ آمُت مےٚ ونُن چھُ، ونُن کیٛاہ چھُ۔ قبل اس کے کہ بہٕ پکہٕ اتھ موضوعس برونٛٹھ کُن، صرف چھُس ہمیشہِ یِہے گُزٲرِش کران، بہٕ چھُس اکھ طالب علم، بہٕ کانٛہہ مفتی تہٕ مولوی چھُس نہٕ کانٛہہ۔ بہٕ چھُس یہِ دِلن ہُنٛد سودا اکھ۔ اگر أسۍ پانہٕ ؤنۍ یِمن کتھن منٛز تال میل تھاوو تہٕ مانُن زانُن تھاوو، تیٚلہِ واتہِ اَسہِ فٲیدٕ۔ اگر أسۍ وقت پاس کرو تہٕ توجہ تھاوو نہٕ کینٛہہ، تیٚلہِ اللہ تعالیٰ بچٲیِن، تیٚلہِ گژھِ واریاہ خسارٕ اَسہِ، وقتُک خسارٕ تہِ اور علمُک خسارٕ تہِ، تَمہِ نِش بچٲیِن اَسہِ اللہ تعالیٰ۔ مےٚ پوٚر قرآن مجید کہِ سورہ آل عمران اندر 97مہِ آیت، 97 ورس، یِہوٚے آیتِ کریمہ کوٚر مےٚ آز تلاوت، یتھ منٛز اللہ تعالیٰ فرماوان چھُ، "وللہ علی الناس حج البیت من استطاع الیہ سبیلا ومن کفر فإن اللہ غنی عن العالمین۔" چنانچہ اتھ آیتِ کریمس چھُ کٲشُر ترجمہٕ کران تُہنٛدۍ تہِ میٲنۍ مرحوٗم اُستادِ محترم میٲنِس مولوی صٲبٕنۍ، غلام الدین صٲبٕنۍ استاد محترم علامہ سید محمد قاسم شاہ بخاری رحمۃ اللہ علیہ رحمۃ واسعہ، تمام علماء کرامن سان۔ یِم چھِ اتھ آیت کریمس ترجمہ کران، "وللہ علی الناس حج البیت من استطاع الیہ سبیلا ومن کفر فإن اللہ غنی عن العالمین۔" بیٚیہِ لُکن پٮ۪ٹھ چھُ خدا تعالیٰ سُنٛد حق، یعنی فرض، زِ یُس اتھ گرس تام واتنُک طاقت آسہِ، یس اتھ گرس تام واتنُک طاقت آسہِ، سُہ کرِ امیُک حج۔ بیٚیہِ یُس اکھا امہِ حُکمٕچ تعمیٖل کرِ نہٕ، تہٕ خدا تہِ چھُ سارِوٕے عالمو نِش بے نیاز۔ بحوالہ کفایت البیان، صفحہ نمبر 98، پارٕ نمبر 4۔ أتھۍ آیتِ کریمس چھِ ترجمہٕ کران اردوس منٛز مفسر قرآن جسٹس پیر کرم شاہ صٲب ازہری علیہ رحمت و رضوان، مشہوٗر تفسیٖر تِہُنٛد ضیاء القرآن۔ تِم اتھ ترجمہٕ کران، "وللہ علی الناس حج البیت من استطاع الیہ سبیلا"، اور اللہ کے لیے فرض ہے لوگوں پر حج اس گھر کا جو طاقت رکھتا ہو وہاں تک پہنچنے کی۔ "ومن کفر فإن اللہ غنی عن العالمین"، اور جو شخص اس کے باوجود انکار کرے تو بے شک اللہ بے نیاز ہے سارے جہاں سے۔ یہِ چھُ بحوالہ تفسیر ضیاء القرآن، جلد نمبر 1، پارٕ نمبر 4، سورہ آل عمران، آیت کریم نمبر 97۔ پنُن رلوو نہٕ مےٚ اتھ کِہیٖنۍ، یہِ کوٚر مےٚ تِم الفاظ بیان یِم یِمو ذِمہٕ دار دۄیو عالمو تہٕ امہِ علاوٕ باقٕے علماء کرامو امیُک ترجمہٕ کوٚرمُت چھُ۔ یعنی کتھ چھِ یہِ چیٖز، یُس بیس چھِ اسلامٕچ، یِم پِلٲرٕس آف اسلام چھِ، یِم بُنیٲدی بِنایہِ اسلام یتھ ونان ٲسۍ یا بِنایہِ مسلمٲنی ونان ٲسۍ، یِم چھِ پانٛژھ چیٖز: توحید رسالت، نماز، روزٕ، زکوٰۃ تہٕ حج۔ عباداتن تہِ چھِ یِمے ترٛےٚ قٕسم۔ اکھ گٔے قولی عبادت، بیٛاکھ گٔے مٲلی عبادت، بیٛاکھ گٔے بدنی عبادت۔ یِم چھِ لۄکچہِ لۄکچہِ کتھٕ، مگر یِم چھِ واریاہ معنی تھاوان۔ قولی عبادت گوٚو یتھ منٛز زٮ۪و استعمال گژھِ۔ أسۍ پرو سبحان اللہ، الحمدللہ، درود پاک پرو، یہِ چھِ زٮ۪وِ سۭتۍ، زٮ۪و اتھ زٮ۪وِ جُنبِش لگان۔ یہِ چھِ قولی عبادت۔ بیٛاکھ عبادت چھِ یتھ منٛز جسم چھُ صرف گژھان، جسمس چھِ لگان محنت، یہِ چھِ بدنی عبادت۔ بیٛاکھ عبادت چھِ یتھ مٲلی عبادت ونان چھِ، اتھ منٛز چھُ مال گژھان خرٕچ، رۄپے گژھان خرٕچ، زر گژھان خرٕچ۔ کُنہِ جایہِ چھِ قولی عبادت چلان، کُنہِ جایہِ چھِ مٲلی عبادت چلان، کُنہِ جایہِ چھِ مٲلی تہٕ بدنی عبادت چلان۔ چنانچہ ییٚمہِ مےٚ رُکنہِ پنجمُک پٲنٛژمہِ رُکنُک ذِکِر کوٚر، یہِ چھُ سُہ عمل مُسلمان سٕنٛز یتھ منٛز زٮ۪و تہِ چھِ استعمال گژھان۔ تۄہہِ چھا توجہ؟ یتھ عملہِ منٛز زٮ۪و تہِ چھِ استعمال گژھان، یتھ منٛز مال تہِ چھُ خرٕچ گژھان، اور یتھ منٛز انسانس محنت تہٕ مشقت تہِ چھِ لگان۔ بالفاظ دیگر ونو کہ فریضہ انجام دیُن، فریضہ حج انجام دیُن، یہِ چھُنہٕ کانٛہہ دۄدٕ بتہٕ کھیوٚن کینٛہہ، یہِ چھُنہٕ کانٛہہ ٹیوٗر کینٛہہ، یہِ چھُنہٕ کانٛہہ ٹرٛاوٕل سسٹم پکناوُن کینٛہہ۔ اکھ حج کرن وول گژھِ ذہنی طور آسُن امہِ خٲطرٕ مستعد تہٕ تیار، کما حقہ 100%، کہ مےٚ چھِ پنٕنۍ زٮ۪و تہِ استعمال کرٕنۍ، مےٚ چھِ پننِس بدنس تہِ تھکاوٹ دِنۍ، میون بدن تھکہِ۔ میانہِ زیٚوِ پٮ۪ٹھ گژھِ نہٕ یُن کُنہِ تہِ ساتہٕ واے بہٕ تھوٚکُس۔ میانہِ زیوِ پٮ۪ٹھ گژھِ نہٕ کُنہِ ساتہٕ، مےٚ نا روٗد نہٕ بقایاتٕے کینٛہہ۔ میانہِ زیوِ پٮ۪ٹھ گژھِ نہٕ یُن کینٛہہ، ڈیرس پٮ۪ٹھ کھٔسِتھ وۄنۍ کِنہٕ پٔرٕم پیشن نماز، دِگرس نا روٗز مےٚ ہمت وسنس خٲطرٕ کینٛہہ۔ کیازِ تٔتی کٔرۍ زِ یاد، تٔتی پٲوزِ یاد میٲنِس نبی محترمس صلی اللہ علیہ وسلمس، ییٚلہِ تِم چانہِ تہٕ میانہِ خٲطرٕ قرآنِ پاک اننہٕ خٲطرٕ غارِ حراہس ٲسۍ دو دو کران، تمہِ پتہٕ ٲسۍ عبادت ریاضات کران۔ وفا شعار شریک حیات حضرت خدیجۃ الکبریٰ رضی اللہ، سۄ ٲسٕکھ توٗرۍ تریش ہن نِوان، سوٚت مۄچھ ہن نِوان، امہِ پتہٕ معموٗلی کینٛہہ اوزکہٕ نِوان۔ یہِ اُمتٕچ موج کِتھ پٲٹھۍ نہٕ آسہِ ہے تتھ غارِ حراہس کھسان تہٕ وسان؟ پانہٕ کٔرِو انداز، پانہٕ چھُ وٕچھمُت غارِ حرا کوٗتاہ کٹھن سفر چھُ، غارِ ثور کوٗتاہ کٹھن سفر چھُ۔ مگر یہِ سفر کوٚر اَسہِ برونٛٹھ طے سٲنۍ، چٲنۍ تہٕ میٲنۍ رسوٗلِ کریٖمن۔ اس لیے حٲجِس گژھِ ذہنی طور یہِ ذہن آسُن تیار، مےٚ چھُنہٕ گژھُن ڈیرس پٮ۪ٹھ آرام کرنہٕ خٲطرٕ کینٛہہ، مجھے پانچ وقت نماز ادا کرنی ہے، جماعت ادا کرنی ہے۔ مجھے وہ آثار مقدسہ دیکھنے ہیں، ان کو طے کرنا ہے جن کے لیے مجھے یہاں سے جانا ہے۔ یہِ گژھِ ذہنی طور تیار آسُن۔ تہٕ اللہ تعالیٰ اتھ عظیم سفر کِس عنوانس فرمان، وللہ، پرٛٮ۪تھ کانٛہہ عمل چھِ برائے رضائے حضرت۔ ییٚلہِ أسۍ وۄنۍ نماز لاگو، أسۍ پرو گۄڈٕنیتھٕے، ان صلاتی و نسکی و محیای و مماتی للہ رب العالمین۔ یُس تہِ میٲنۍ کانٛہہ عمل چھِ، یہِ چھُس بہٕ کران برائے رضائے حضرت۔ حٲج صٲبا، حجُک رخت سفر گنڈنہٕ برونٛٹھ کٔرۍ زِ پنُن ذہن تیار، یہِ میٲنۍ عمل چھِ برائے رضائے حضرت، برائے رضائے حضرت۔ اکھ گریجویٹ طالب علم چھُ، أمِس چھِ گریجویشن چلان، أمِس دی یونیورسٹی تَمہِ ساتہٕ سرٹیفکیٹ، ییٚمہِ ساتہٕ أمِس برابر پنٕنۍ یہِ کورس برابر، یہِ ہیٚکیٛاہ توٚتام لیکھِتھ، بہٕ چھُس گریجویٹ؟ یہِ چھُ کرائم تَمہِ ساتہٕ۔ یہِ زَنہ بناوِ عارضی کانٛہہ کاغذ، یہِ چھُ کرائم تَمہِ ساتہٕ۔ اما ییٚلہِ نہٕ وُنہِ حٲج صٲب تور ووت، ییٚتہِ لیکھان بیگس حاجی غلام محمد۔ انسانس گژھِ کرنٹ لگٕنۍ، تٮ۪نٛگل گژھنس پیٚنۍ، مےٚ گوٚژھ نہٕ کانٛہہ حٲج صٲب بنُن کینٛہہ۔ کیازِ اگر یہِ عمل آسہِ ہے حٲج ناو استعمال کرنہٕ خٲطرٕ، حٲصِل کرنہٕ خٲطرٕ، تیٚلہِ اوس نہٕ أمِس حٲج صٲبس، یُس پانٛژن وقتن ییٚتہِ چھُ آسان، أمِس گوٚژھ تیٚلہِ نٮ۪مازی صٲب آسُن پننِس ناوس سۭتۍ لیکھِتھ۔ گوٚژھ نا آسُن؟ پانٛژھ وقت نٮ۪مازے باجماعت چھُ پران، تیٚلہِ گوٚژھ أمِس نٮ۪مازی صٲب آسُن سۭتۍ۔ مگر حٲج صٲبس گۄڈٕنیتھٕے اعلان، وللہ علی الناس حج البیت۔ اگر ژٕ یہِ قدم تُلکھ، خداین ویوٚژھنَے، یہِ چھی برائے رضائے حضرت۔ امہِ خٲطرٕ گٔژھۍ زِ نہٕ خۄش کینٛہہ یا ناراض کینٛہہ، مےٚ ووٚنُکھ نہٕ حٲج صٲب یا مےٚ لیوٚکھ نہٕ حٲج صٲب کینٛہہ۔ اگر امہِ خٲطرٕ ژٕ ناراض گژھکھ، بہٕ ناراض گژھٕ، یہِ مۄکلیو، تیٚلہِ چھُ یہِ اوسمُت ناو حٲصِل کرنہٕ خٲطرٕ برائے رضائے حضرت اللہ نہٕ۔ وللہ علی الناس حج البیت من استطاع الیہ سبیلا۔ عربی قانون اکھ چھُ، اذا فات الشرط فات المشروط۔ فقہی قول اکھ، اگر آصف صٲب تہٕ بہٕ لاگو شرط، شرط لاگو اتھ پٮ۪ٹھ، شرط لاگو اتھ پٮ۪ٹھ، اگر ژٕ شامنس ییٚتیُتھ آسکھ، ژٕ تہٕ بہٕ پرو کھۄفتن نماز جامع مسجد۔ مگر شرط آو لگاونہٕ، ییٚلہِ یہِ شامنس ییٚتیُتھ، دِگرس ییٚتیُتھ موجود، اگر یہِ آو نہٕ، شرط مۄکلیو پانے۔ ییٚلہِ شرط مۄکلیو، مشروط مۄکلیو۔ یِتھے پٲٹھۍ چھُ اللہ تعالیٰ یہِ عمل مسلمانن پٮ۪ٹھ فرض کران، مگر اتھ آو شرط لگاونہٕ سۭتۍ، من استطاع الیہ سبیلا۔ ان الصلاۃ کانت علی المؤمنین کتابا موقوتا۔ نماز چھِ فرض مسلمانن پٮ۪ٹھ، اتھ چھُنہٕ شرط کینٛہہ۔ چھِ دود آسیا، مےٚ دود آسیا، تکلیف آسیا وغیرہ، روٗد آسیا، رب آسیا، نماز چھِ پرٕنۍ۔ اتھ چھُنہٕ شرط کہِ اگر روٗد اوس کِہیٖنۍ پٔرۍزٮ۪ن۔ البتہ یہِ چھُ شفیع پیغمبرن صلی اللہ علیہ وسلم فرمومُت، یہِ چھُ کِتابن منٛز لیکھِتھ، اگر حد کھۄتہٕ زیادٕ روٗد آسہِ پٮ۪وان، أمِس گژھِ تکلیف، گرِ پٔرِن نماز، مسجد منٛز مہ نیٖرِن، کیازِ خبر چھےٚ دۄبس ما گژھِ، نالہِ ما گژھِ، دب ما لگٮ۪س۔ انہِ گوٚٹ آسہِ تیوٗتاہ، یہِ ہیٚکہِ نہٕ مسجد وٲتِتھ۔ شریعتن دیُت نہٕ ہلاکتس منٛز پنُن پان پاونُک اجازت کینٛہہ۔ نہ، یہِ پٔرِن گرِ نماز، اگر یہِ ہیٚکہِ نہٕ مسجد پاکس منٛز وٲتِتھ۔ مگر حجس آو شرط بناونہٕ، نماز چھِ پرٕنۍ۔ حجس آو شرط بناونہٕ، من استطاع الیہ سبیلا۔ ژٕ ییٖزِ میون گرٕ، مگر اگر ژٕ ہٮ۪ککھ وٲتِتھ۔ ژٕ ییٖزِ میون گرٕ اگر ژٕ ہٮ۪ککھ۔ گویا اگر ژٕ ہٮ۪ککھ نہٕ وٲتِتھ، صحت اوسُے نہٕ ٹھیٖک، گٲڑۍ بنے نہٕ کینٛہہ، ذرایع بنے نہٕ کینٛہہ، ییٚمہِ سۭتۍ ژٕ مےٚ نِش واتہکھ۔ گوٚو، یہِ گوٚو مُشکِل، تیٚلہِ چھُنہٕ ژےٚ کانٛہہ پرواہ، ژےٚ یی نہٕ پکڑ کرنہٕ کینٛہہ، ژٕ کیٛازِ آکھ؟ اللہ تعالیٰ یی فرماوان، اللہ تعالیٰ سٕنٛدِ اَمہِ کعبُک، بیت اللہُک زیارت تہٕ طواف چھُ تۄہہِ پٮ۪ٹھ لٲزم، مٹہِ، فرض، ضروٗری، مگر من استطاع الیہ سبیلا، اس شخص کے لیے جس کو وہاں پہنچنے کے ذرائع ہوں۔ سُہ کیٛاہ گوٚو ذٔریعہٕ؟ حج خٲطرٕ چھِ صحت سلامتی ضروٗرت، بٮ۪مار نیرِ نہٕ حجس کینٛہہ۔ تیُتھ بٮ۪مار، تس پٮ۪ٹھ چھُنہٕ حج فرض کینٛہہ، یُس دٲیمی بٮ۪مار آسہِ، تیُتھ کانٛہہ تکلیف آسہِ کہِ یہِ گِرِ وتہِ۔ کیٛازِ؟ مےٚ کوٚر گۄڈَے عرض، چھُنہٕ گِنٛدنہِ گژھُن، ٹرٛاولس سۭتۍ گژھُن کینٛہہ۔ یہ محنت کا سفر ہے، کچھ کرنا ہے، کچھ کمانا ہے۔ دٲیمی مرض آسہِ کٲنٛسہِ، سُہ ہیٚکہِ نہٕ حجس گٔژھِتھ۔ صحت سلامتی شرط۔ امہِ خٲطرٕ چھُ شرط، أمِس نِش گژھِ تیوٗتاہ رقم آسُن، تیوٗتاہ زر آسُن کہِ یہِ ہیٚکہِ یورٕ تہِ گٔژھِتھ، تورٕ تہِ یِتھ، بیٚیہِ ہیٚکِس پنُن عیال تیٖتِس کالس پٔکِتھ۔ تۄہہِ توٚرا کینٛہہ فِکرِ؟ نِندٕر کرنہٕ ورٲے۔ اللہ تعالیٰ ما کٔرِو قسمت بیدار مےٚ سان۔ وۄنۍ گٔژھِو آلو سیوٚد، تس ہِتہٕ گٔرِس چھا پیارُن، تس چھا کینٛہہ کٲنٛسہِ ونُن؟ اگر بوزان بوزان معموٗلی دِلس ترٛوٚس لوٚگُے تہٕ اوٚش پھیوٗر اَکُے ووٚتھُے تہٕ پٮ۪ٹھٕ ٲسی لیوٗکھمُت تہِ۔ اس لیے چھُنہٕ وۄنۍ کہِ نِندٕر سجان۔ من استطاع الیہ سبیلا، أمِس گژھِ آسُن تیوٗتاہ زر کہِ یہِ گژھِ ہٮ۪کُن تور وٲتِتھ، تورٕ واپس یِتھ، تیوٗتاہ کھسہِ أمِس خرچہٕ آسُن۔ اور ییٖتِس کالس یہِ اور آسہِ، ییٖتِس کالس گژھِ عیالس روزُن اوزکہٕ، تِم گژھن نہٕ پریشان حال روزٕنۍ۔ یہِ چھُنہٕ اَتہِ شرط کینٛہہ، وۄنۍ چھُ مےٚ نیٚچوٗ، سُہ چھُ وۄنۍ گریجویشن کران، سُہ کرِ گریجویشن، پتہٕ لگہِ سُہ نوکری، پتہٕ کرٕ بہٕ حج۔ یہِ چھُنہٕ شرط اَتہِ کینٛہہ۔ ٹِٹ بِٹس چھُس بہٕ عرض کران، من استطاع الیہ سبیلا مطلب گوٚو صحت سلامتی گژھِ آسُن، زر گژھٮ۪س آسُن، اور ترٛیٚیِم شرط چھُ اَمہِ خٲطرٕ امنہِ مُلک گژھِ آسُن۔ مرحبا، کیٛاہ گژھِ آسُن؟ توجہ چاہتا ہوں، امنہِ مُلک گژھِ آسُن۔ امنہِ مُلک گوٚو، ژٕ نیرکھ اسلام آباد پٮ۪ٹھٕ، ژٕ نیرکھ بارہمولہ پٮ۪ٹھٕ، ژٕ نیرکھ سوپور پٮ۪ٹھٕ، ژٕ نیرکھ صورہ پٮ۪ٹھٕ، ژےٚ چھُ حج ہاوُس واتُن۔ ژٕ گاڑِ منٛز، پننہِ گاڑِ منٛز یِکھا، دوستہٕ سٕنٛز گاڑِ منٛز یِکھا، سرکٲرۍ گاڑِ منٛز یِکھا، اوٚتَتھ چھُ واتُن۔ حج ہاوسہٕ پٮ۪ٹھ چھُ ایئرپورٹ واتُن، یہِ چھُ زٔمیٖنی سفر۔ یہِ چھُ، اللہ تعالیٰ رٔچھِنۍ، تِتھۍ حالات گژھن نہٕ آسٕنۍ کینٛہہ۔ چٲنۍ گٲڑۍ نیرِ، میٲنۍ گٲڑۍ نیرِ منٛزٕ باغ رٹنس، أمِس کرن ٹارگیٹ، أمِس مارن گولیو سۭتۍ، یا أمِس کرن مار پیٖٹ تہٕ لوٗٹنس۔ یہِ گوٚو امنہِ مُلک۔ تِم حالات گژھن نہٕ، تِژھ ڈسٹربنس گژھِ نہٕ آسٕنۍ کینٛہہ، ییٚمہِ سۭتۍ اتھ فریضس یا أمۍ سٕنٛدِس جانس پٮ۪ٹھ اثر۔ یہِ ادلہٕ بدل تھٲیِو یاد۔ امنہِ مُلک چھُ گویا مُلکس منٛز گژھن نہٕ تِتھۍ حالات آسٕنۍ، یہِ گژھِ سلامتی سان پننہِ گرِ ہٮ۪کُن نیٖرِتھ، مقامِ مطلوبس پٮ۪ٹھ وٲتِتھ، تتہِ پٮ۪ٹھ گژھِ أمۍ سُنٛد جہاز وۄتھُن۔ سُہ جہاز گژھِ نہٕ خۄدا نخواستہٕ تِژھ گژھن نہٕ کرائسز آسنہِ، اتھ کرن کِڈنیپ اتہِ، تِم حالات گژھن نہٕ آسٕنۍ کینٛہہ۔ یہِ گوٚو امن گژھِ آسُن۔ کیٛاہ گژھِ آسُن؟ میانہِ محترم، کتھ تھٲیزیو یاد، بہٕ کیٛاہ چھُس عرض کران۔ مےٚ کیٛاہ کوٚر عرض؟ ہنا کرٕ بہٕ تُہنٛدِس ذہنس ٹرن پہم کتھ سمجھنہٕ خٲطرٕ۔ حضرت شیخ سعدی شیرازی رحمتہ اللہ علیہ، تِم لیکھان گُلستانہِ اندرٕ کہِ اکہِ وقتہٕ ہسا اوس اتھ جنگلس منٛز اکھ سٕہہ بچہ اکھ، یہِ اوس لۄکُٹ، یہِ اوس پننہِ قٲفلہٕ نِش چھُٹہٕ گوٚمُت، یہِ اوس پننہِ سٕہہ برادری نِش چھُٹہٕ گوٚمُت، یہِ اوس لوٚگمُت شالن منٛز۔ تۄہہِ چھا توجہ؟ یہِ سٕہہ بچہ اوس لوٚگمُت شالن منٛز۔ نتیجتاً یہِ اوس یِمنٕے شالن منٛز وۄتھان بیہان، دۄد چٮ۪وان، پھیران تھوران۔ یُس أمِس پنٕنۍ ساخت تہٕ خصلت ٲس، یہِ چھُ اپوزِٹ پارٹ۔ کیٛازِ ییٚتیُتھ سٕہہ تہٕ شال آسہِ، تَتہِ چھِ بادشٲہی کٔمۍ سٕنٛز؟ تُہۍ جوابٕے چھِو نہٕ دِوان۔ ییٚتیُتھ سٕہہ تہٕ شال آسہِ، تَتہِ کٔمۍ سٕنٛز چھِ بادشٲہی؟ پوٗرٕ جنگلس کٔمۍ سٕنٛز چھِ بادشٲہی؟ چھِنہٕ سٕہہ سٕنٛز شال۔ یہِ سٕہہ بچہِ اوس یِمن شالن منٛز لیوٗکھمُت، یہِ چھُ بوٚڑ بوٚڑ گژھان، مگر أمِس چھِ اطوار وۄتھُن بِہُن برابر یِمن شالن ہُنٛد پیوٚمُت۔ الصحبت مؤثر۔ یُس یتھ دربارس منٛز یی، ییٚلہِ سُہ ییٚتہِ نیرِ، سُہ ونہِ نیٚبرٕ کنہِ، "مےٚ للہ کر تہٕ یٲری پیٖرٕ میانیو، ونے بو وِلہٕ زٲری پیٖرٕ۔" سُہ ونہِ نہ تی نیٚبرٕ کنہِ۔ تَس آسہِ اَمہِ کُے صحبت آسان۔ أمِس سٕہس، أمِس اوس یِمن شالن ہُنٛد اثر توٚرمُت۔ اَکہِ دۄہ درٛاو اَپٲرۍ سٕہہ اکھ۔ أمۍ وُچھ یہِ پننہِ جُنڈُک یہِ بچہِ، یہِ وُچھُن یِمن شالن منٛز۔ أمۍ کرے أمِس کوٗشِش شکل ہاونٕچ، مگر یہِ پھیوٗر نہٕ أمِس کُن، کیٛازِ أمِس روٗد ہٲبتھ أمۍ سُنٛد سٕہہ سُنٛد، أمِس ٲس نہٕ پنٕنۍ پہچان کینٛہہ۔ کِہیٖنۍ گوٚو نہٕ أمِس کُن۔ ٲخٕر کوٚڑ أمۍ سٕہن یہِ بچہِ الگ، یہِ نیوٗن ناگس پٮ۪ٹھ۔ کتھ پٮ۪ٹھ نیوٗن؟ اگر انسان ژٕ تہٕ بہٕ ناگس پٮ۪ٹھ گوٚو، ناگہٕ بٔٹھِس پٮ۪ٹھ، تتہِ کیٛاہ یی بوزنہٕ؟ پنٕنۍ شکل۔ یی نہ بوزنہٕ، یہِ چھُ صاف آب آسان، اَتہِ یی پنٕنۍ شکل بوزنہٕ۔ أمۍ سٕہن تُل یہِ سٕہہ بچہِ، یہِ نیوٗن ناگس پٮ۪ٹھ، ناگس پٮ۪ٹھ ہٲونس شکل۔ أمۍ سٕہہ بچن وُچھ سٕہہ سٕنٛز شکل تہِ، پنٕنۍ شکل تہِ، یہِ وُچھُن نہٕ رلان۔ یہِ وُچھُن، مگر یِمن منٛز یہِ اوس، یِہٕنٛز شکل وُچھ نہٕ پانس نِش۔ أمِس گوٚو احساسِ خۄددٲری، بہٕ نہ شال چھُس نہٕ کینٛہہ، بہٕ چھُس سٕہہ۔ بہٕ چھُس۔ بس یُتھُے یہِ بیدار گوٚو، أمِس احساس گوٚو، یہِ ؤتھۍ تہٕ سیوٚدیو ہُتھ رمبس منٛز۔ بس أمۍ تُل یِمن تعلق، آیہِ نہٕ أمِس خصلت پنٕنۍ پیش۔ شیخ سعدی شیرازی علیہ رحمہ فرماو، میانہِ محترم، مےٚ چھُ تۄہہِ عرض کرُن، یِمے عٲش روزن نہٕ کینٛہہ۔ سٮ۪ٹھاہ افسوس کے ساتھ کہنا پڑتا ہے کہ روز بروز مسلمانن پٮ۪ٹھ کۭتیاہ تِم غزن تہٕ تِم حربہٕ چھِ یِوان بناونہٕ کہ یہ ہماری بقعہ جات سلامتی کے قابل نہیں رہیں گے، کوئی امن نہیں رہے گا، ہمارا حج محفوظ نہیں رہے گا، ہمارا جھوم جھوم کے نکلنا یہ محفوظ نہیں رہے گا۔ ہیو تلا مسلمانا، نوجوانا، عیاشا، تلا پنٕنۍ ذات پہچان تہٕ أمۍ سٕے سٕہہ پوٗتۍ سٕنٛدۍ پٲٹھۍ۔ ژٕ نہ چھُکھ نہٕ شال کینٛہہ، ژٕ نہ چھُکھ نہٕ سُہ یَس اکھ کٲفِر تہٕ مُشرِک کرِ راج تہٕ تاج۔ ژٕ چھُکھ سُہ ییٚمۍ پانہٕ چھُ راج تہٕ تاج کوٚرمُت، جو خود ایک طاقت اور پاور ہے۔ بیدار گژھا، ژےٚ پٮ۪ٹھ لگنا غزند، ژےٚ پٮ۪ٹھ لگنا طاقت، ژےٚ پٮ۪ٹھ لگنا حربہٕ، ژےٚ پٮ۪ٹھ بننا قوانین۔ وۄنۍ چھُکھا ژٕ شۄنٛگتھٕے؟ وۄنۍ چھُکھ نا بیدارٕے گژھان؟ ژٕ وٕچھ سا أسۍ کوٚت وٲتۍ؟ حق بل وٲتۍ أسۍ، مگر أسۍ چھِ وۄنۍ شۄنٛگِتھ۔ أسۍ چھِ وۄنۍ شۄنٛگِتھ۔ بہٕ وَنہٕ نہٕ زیادٕ کِہیٖنۍ، بہٕ وَنہٕ عقل مندس چھُ اِشارٕ کٲفی۔ ہنا کٔرِو پَنُن ضمیٖر بیدار۔ رۄپیہِ بَنَن کٲفی، دُنیہٕچ شہرت بَنہِ کٲفی، مگر ژٕ کَرتا یاد ییٚمہِ دۄہ پگاہ اولین و آخرین جمع آسَن۔ یہ حساس شاعرِ مشرقن حکیم الامتن ڈاکٹر سر محمد اقبال صٲبن ونیو کر علیہ الرحمہ، دوٚپُن، شبِ پیش خدا بگریستیم زار۔ مسلمانان چرا زارند و خوارند؟ دپان اقبال صٲب، مےٚ ترٛایو، حکیم الامت ونان، مےٚ ترٛایو اکہِ وقتہٕ یہِ پنُن کلہٕ پتھر۔ رۄبِ عرشس موٚنگُم، پروردگارا، اگر کُنہِ اندٕ پریشان چھُ، سُہ چھُ مسلمان، اگر کُنہِ اندٕ پراکند چھُ، سُہ چھُ مسلمان، اگر کانٛہہ پریشٲنی چھِ، سُہ چھُ مسلمانس۔ یہِ مسلمان کیازِ پریشان؟ یِمے چھِ داغدار چٲنِس نبی سٕنٛدِ صلی اللہ علیہ وسلم۔ ندا آمد نمی‌دانی که این قوم دل دارند ولی محبوب ندارند۔ اورٕ آم واپس جواب اتھ سوالس۔ دوٚپنم، اے اقبال، کیٛاہ چھُکھ پرژھان، کیٛاہ چھِ ہم ونان، کیٛاہ چھُکھ سونٛچان؟ یِمن چھی دِل اکھ تہٕ زٮ۪و چھے یِمن بیٛاکھ۔ یتھ دِلس منٛز شوق تہٕ ذوق گوٚژھ آسُن، یتھ دِلس منٛز عشقُک گُداز گوٚژھ آسُن، سُہ دِل چھی یِمن شۄنٛگِتھ تہٕ کھۄفتہٕ گوٚمُت۔ تتھ منٛز چھے یِمو دُنیہٕچ دولت بٔرمٕژ۔ دِلس منٛز گوٚژھ آسُن کیٛاہ؟ در دل مسلم مقام مصطفیٰ۔ مومن سٕنٛدِس دِلس منٛز گژھِ آسٕنۍ حکوٗمت تہٕ تاجوری۔ مومن سٕنٛدِس دِلس منٛز گژھِ آسُن ذوق تہٕ شوق محمد عربی سُنٛد۔ کیٛازِ؟ آبروی ما ز نام مصطفیٰ۔ اگر اتھ سٲنِس جنڈس، اتھ سٲنِس کازس، اتھ سٲنِس اصوٗلس اگر معموٗلی جھڑک گٔیہِ، سون عزت چھُ سورُے پامال۔ کیٛازِ؟ اگر سٲنِس نبی سٕنٛدِس قانوٗنس، اصوٗلس، مرتب کٔرمٕتِس اتھ دیٖنس معموٗلی کٲنٛسہِ ہُنٛد قلم اژِ، تَمہِ ساتہٕ گٔیہِ سانہِ سارے کلہٕ ہیٚرِ خاکس منٛز، مۄکلیو یہِ سورُے، پتہٕ کتھ لگہِ چون تہٕ میون وجوٗد؟ ہنا کٔرۍتو یِہے بیدٲری پٲدٕ۔ مسلمان کِتھ پٲٹھۍ چھِ یِوان وٕنکٮ۪ن مُجہِ گازرٮ۪ن ہٕنٛدۍ پٲٹھۍ کتراونہٕ، معصوٗم بچن ہٕنٛدۍ لاش کپٲرۍ چھِ کھسان؟ خوٗنہِ جگر چھُ پشپان، خوٗنہِ جگر چھُ پشپان۔ اَسہِ کٔر اوترٕ عیٖد، خۄدا دِیِن خوشی سان عیٖد کرنہٕ، مگر کٲنٛسہِ دِلس منٛز گٔیا یہِ تڑپ پٲدٕ کہ آز چھِ تس مسلمانس تہِ عیٖد یُس وٕنکٮ۪ن چنگہِ ظٲلمس منٛز چھُ، مگر ان کا خون بہایا جا رہا ہے۔ مسلمانو، ییٖتیٛاہ گٔے کٲلۍ أسۍ، اگر تِہنٛدِ خٲطرٕ دعا کرو، اَسہِ پٮ۪ٹھ رضا آسان کہ ان کے لیے دعا مت کرو۔ أسۍ چھِ ییٖتیٛاہ کٲلۍ، اَمہِ کھۄتہٕ کیٛاہ گٔژھۍ أسۍ کٲلۍ آسٕنۍ؟ اگر أسۍ پننہِ آزٲدی تہٕ پننہِ اصوٗلٕکۍ، پننہِ دیٖنٕکۍ حقوٗق پامال گژھان وٕچھو، تَمہِ پتہٕ آواز تُلو، اَسہِ آسہِ نیٚبرٕ کنہِ ہاکل یِتھ پٲٹھۍ، اَسہِ واتناوَن پانے خانہٕ بل، اَسہِ واتناوَن پانے پٔژھۍ کُٹھِس منٛز، پَیی تھاوَن۔ یہِ چھِ سٲنۍ حیثیت۔ مگر میانیو عزیزو تہٕ محترمو، مُبلِغس حض چھِ کٲم آواز دِنۍ، مگر بیدار گٔژھتو، بیدار گٔژھتو، پنٕنۍ پہچان کٔرتو، دیٖنٕکۍ محافظ بٔنتو، دیٖنٕکۍ اصوٗل اپناونہٕ خٲطرٕ کٔرتو کوٗشش۔ وللہ علی الناس حج البیت من استطاع الیہ سبیلا۔ امہِ حجٕکۍ ارکان زیر نظر تھٲوِتھ، امِچ افادیت تہٕ اہمیت مد نظر تھٲوِتھ، فرمان سیدنا ابو ہریرہ رضی اللہ تعالیٰ عنہ، فرمو رسول رحمت، فرمووُکھ، من حج، ییٚمۍ شخصن یہِ زیارت حج انجام دیُت، فلم یرفث ولم یفسق، شرط چھُ کہِ کانٛہہ بے شرمی ہٕنٛز تہٕ بے حیٲیی ہٕنٛز کتھ کٔرٕن نہٕ پننہِ خاندارنہِ سۭتۍ یا کٲنٛسہِ سۭتۍ۔ اگر پنٕنۍ خاندارنۍ تہِ سۭتۍ آسٮ۪س، مگر بحالتِ احرام، یہِ گژھِ نہٕ أمِس شرعی تعلقاتن کُن کانٛہہ اشارٕ کرُن یا گژھِ نہٕ أمِس آمادٕ کرُن تَمہِ خٲطرٕ، یا خاندارنۍ گژھِ نہٕ پننِس خاندارس آمادٕ کرنہٕ تِم حرکات کرنہٕ خٲطرٕ۔ کانٛہہ بے شرمی، بے حیٲیی ہٕنٛز کتھ۔ وۄنۍ چھُ جہازسٕے منٛز گرِ آو فون، یا ابا جی، ہمساین حض ژھُن سٲنِس دیوارس ٹاس۔ اتے پٮ۪ٹھ چھُ فون لگان، مےٚ دِیِو اورٕ یِنہٕ، زہر تراوس سٲرسٕے عیالس، تراون نہٕ زِندٕ کینٛہہ۔ یہِ ؤنیا أمۍ جان کتھ؟ یہِ کٔر أمۍ اصل کتھ؟ ولم یفسق۔ شرط چھُ اتھ منٛز، ولم یرفث ولم یفسق۔ بے شرمی ہٕنٛز کانٛہہ کتھ کٔرٕن نہٕ، غلط کانٛہہ کتھ کٔرٕن نہٕ کینٛہہ۔ شرعی تعلقاتن ہٕنٛز کتھ کٔرٕن نہٕ، بلکہِ پنُن ضمیر، پنٕنۍ أچھ، پنُن سونچ، پنٕنۍ فکر، پنُن جسم، یہِ تھووُن محفوظ۔ صرف روٗد یہِ اتھ پننِس فریضہ حجس سۭتۍ آوُر۔ فرمان رسول رحمت، رجع کیوم ولدتہ امہ، ییٚلہِ یہِ زائر اورٕ واپس یی زیارت حج کٔرِتھ، یہِ چھُ چھٔلِتھ تہٕ چھُکِتھ تیُتھُے واتان پنُن گرٕ، زن زاو یہِ اَمے ساتہٕ پننہِ ماجہِ۔ زن زاو یہِ اَمے ساتہٕ پننہِ۔ یہِ چھا لۄکٕٹ کانٛہہ مٔزوٗریا أمِس؟ یہِ چھا لۄکُٹ کانٛہہ ایوارڈا أمِس؟ یہِ چھا لۄکٕٹ کانٛہہ بخشٲیِش أمِس؟ مگر شرط چھِس آدابِ زندگی، آدابِ اخلاق، یِم گژھنس آسٕنۍ کما حقہ رٕتۍ تہٕ بہتر۔ یِم گژھنس آسٕنۍ رٕتۍ تہٕ بہتر۔ فرماوان سیدنا ابن عباس رضی اللہ تعالیٰ عنہما، حضرت عبداللہ ابن عباس، یہِ گوٚو پیٚتُر برادر سٲنِس رسول کریمس، حضرت عباس سُنٛد فرزند۔ فرمان، فرمو رسول رحمت، من جحد فریضة الحج فقد کفر واللہ غنی عنہ۔ یس شخصس اللہ تعالیٰ ہن حج یوٚژھ، حجٕکۍ ذرایع بنیایس، مگر أمۍ کٔر اتھ منٛز لاپروٲہی، یہِ حج کرنس منٛز کٔرٕن نہٕ کوٗشش تہٕ پہل کینٛہہ، اس نے کفر کیا، اور اس کے یہ کرنے سے اللہ کی قدرت میں کوئی کمی نہیں آئے گی۔ اللہ تعالیٰ اس کے کرنے نہ کرنے سے بے نیاز ہے۔ کرِ ہے تہٕ پانس اوسُس فٲیدٕ، نہ کرِ تس عظمت وٲلِس خدایہِ سٕنٛدِس قدرتس بگڑِ نہٕ کِہیٖنۍ أمۍ سٕنٛز یہِ لاپروٲہی کرنہٕ سۭتۍ۔ حضرت ابو امامہ فرمان رضی اللہ تعالیٰ عنہ، سنن بیہقیُک حدیث مبارک، فرماوان، فرمو رسول رحمت، من لم یحبسہ مرض او حاجۃ ظاہرہ، یس شخصس امنِ ملک تہِ اوس، رۄپے تہِ ٲسٕس، صحت تہِ اوسُس، حجٕکۍ ذرایع گٔے أمِس پٮ۪ٹھ وٲجِب، یہِ بنیو قٲبلِ حج، مگر قٲبلِ حج آسنہٕ باوجوٗد أمۍ کٔر نہٕ حجٕچ تیٲری کینٛہہ۔ یہِ گوٚو نہٕ حجُک قدم تُلنہٕ خٲطرٕ تیار کینٛہہ، اور أمِس رُکاوٹ بنیٛاے نہٕ کِہیٖنۍ، مرضُن۔ یعنی یہِ اوس ونان، بہٕ گژھٕ، وُنہِ چھِ حجس زٕ ترٛےٚ رٮ۪تھ، بہٕ گژھٕ، تیار چھُ، مگر اچانک گوٚو أمِس تیُتھ تکلیف سوار کہِ یہِ ہیٚکہِ نہٕ وۄنۍ نیٖرِتھ۔ نیت ٲسٕس درست، مگر وۄنۍ گوٚو بیمار، یہِ گٔے ضروٗرت، یہِ گٔے مجبوٗری۔ او حاجۃ ظاہرۃ، یا ظٲہری حاجت۔ ظٲہری حاجت گوٚو یِتھ پٲٹھۍ، نیٚچوٗ چھُ ونان یا مول چھُ ونان، بہٕ نیرٕ زیارتس، أمِس چھِ برابر ذرایع، خدا بچٲیِن، خدا بچٲیِن، بچس گوٚو کینسر یا تیُتھ دودہ کانٛہہ پیوس اللہ تعالیٰ رٔچھِن کہِ أمِس چھُ ہُمہِ کھۄتہٕ زیادٕ پونٛسہٕ لگان أمِس علاجس، یہِ گوٚو ظٲہری مجبوٗری۔ تۄہہِ تٔرا کتھ فکرِ؟ کانٛہہ ظٲہری تکلیف گوس نہٕ پٲدٕ، کانٛہہ ظٲہری مجبوٗری پیٚیَس نہٕ، مگر أمِس نِش چھُ یہِ حالت، یہِ ہیٚکہِ حج بیت اللہ کٔرِتھ۔ او سلطان جائر، ترٛیٚیِم کتھ، نہ گوٚو یہِ بیمار، نہ گوٚس گرس منٛز کانٛہہ بیمار، نہ گٔیَس ظٲہری کانٛہہ مجبوٗری، نہ گوٚو پانہٕ بیمار، نہ، سورُے چھُ ٹھیٖک، مگر سلطان جائر، ظٲلِم بادشاہ گوٚو کھڑا۔ ظٲلِم قانوٗن کوٚرُن پارلیمنٹس منٛز تیار، نہ سا مُسلمانن کٔرِو حج بنٛد، یِتھ ٲسۍ دِوان وۄنۍ ڈاے پونٛسہٕ، یہِ ہسا یہِ سبسڈی سُہ تہِ کھیٚیا، کھیٚیَکھ نا؟ پگاہ کرن بیٛاکھ قانوٗن پاس، یِتھ پٲٹھۍ شےٚ طلاقس کوٚرُکھ، شےٚ طلاق نہ سا چھُنہٕ آیٖنِ ہِندس منٛز قبوٗل، یہِ کوٚر قبوٗل آیٖنِ محمدیَن سا، اتھ ؤژھ اونٛگُج۔ امہِ کھۄتہٕ کیٛاہ تاوان مُصیٖبت؟ پگاہ زن گوٚو بیٛاکھ قانوٗن پاس، یِمن ما سا دِیِو، دٔپِوُکھ 5-5 ؤہرۍ، یِتھ پٲٹھۍ گوٚو قانوٗن پاس، ؤری پتہٕ ؤری ہیٚکہِ نہٕ حج گٔژھِتھ 5-5 ؤہرۍ۔ چھُنہ کالے قانوٗن نیران؟ اگر أمِس شخصس سورُے چھُ، مگر سلطانِ جٲیِر گوٚو سوار، وَلہٕ حظ، اگر نِن تہٕ وۄنۍ کیٛاہ کرو؟ أکِس موبایلہٕ ہٕنٛز زٮ۪و بنٛد گژھٕنۍ، یہِ چھُ قیامت۔ لُکھ شۄنٛگِتھ روزٕنۍ چھُ مُصیٖبت۔ وۄنۍ اگر یی وَنان وَنان سون جان تہِ گژھِ، کوئی بات نہیں ہے۔ غزوہ اُحد چھِ اَمِچ مثال، غزوہ بدر چھِ اَمہِ خٲطرٕ مثال۔ بُڈِ دیٖتن کھکھٕر، وۄنۍ کیٛاہ کرو بیٚیہِ؟ مگر بہٕ چھُس عزیٖزو ونان، محترمو ونان کہِ أمِس چھُ سورُے کینٛہہ، مگر ظٲلِم بادشاہ گوٚو سوار۔ ظٲلِم بادشاہ سُنٛد نسا حجس چھُنہٕ یِہُس گژھُن کِہیٖنۍ۔ یہِ کیٛاہ کرِ اَمہِ پتہٕ؟ ہیٚکیٛاہ کینٛہہ کٔرِتھ؟ اگر أمِس ظٲلِم بادشاہ گوٚو نہٕ سوار، اگر أمِس حجٕچ تیٲری ٲس مگر بیمار گوٚو نہٕ، اگر أمِس حجٕچ تیٲری ظٲہری کانٛہہ حاجت گوٚوس نہٕ، گوٚو أمۍ ٹول زٲنِتھ مٲنِتھ ٹولُن یہِ حج۔ یہِ گوٚو نہٕ وقتِ مقررس پٮ۪ٹھ حجس۔ فرماوان عظمت وول پیغمبر صلی اللہ، ولم یحج فلیمت، اگر أمۍ حج کوٚر نہٕ بُتھِ اتھ حجُک سیزن، حج کوٚرُن نہٕ کینٛہہ، امہِ پتہٕ موٗد یہِ، امہِ پتہٕ درٛاو دُنیا اندرٕ۔ فرمووُن عظمت وول پیغمبر صلی اللہ، ان شاء یہودیا او نصرانیا، اسہِ چھُنہٕ کٕہٕنۍ غم یہِ یہوٗد مٔرتن یا یہِ نصارا مٔرتن، کیازِ أمِس نِش ٲسۍ ذرایع حج کرنہٕ خٲطرٕ، أمۍ کوٚر یہِ وقت ضایع۔ استغفر اللہ۔ مےٚ باسان تۄہہِ آسہِ کتھ اصل پٲٹھۍ سمجھ آمٕژ، فکرِ تٔرمٕژ۔ حجٕچ افٲدیت، حجٕچ اہمیت کۭژاہ چھِ، یۄس اللہ تعالیٰ ہن یُتھ سرمایہِ چھُس، صحت چھُس، پرٛٮ۪تھ کانٛہہ معاملہٕ چھُ ٹھیٖک، مگر جان بوجھ کے اس نے ایک سال ضائع کیا۔ اگر موت نے، زندگی نے اس کو وفا نہیں کیا، یہ مر گیا، تو قانون محمدی صلی اللہ علیہ وسلم کے مطابق یہ یہود مرا یا نصارا مرا، یہ مومن نہیں مرا۔ چھُ لمحہ فکریہ تِمن میانٮ۪ن بُزرگن، عزیزن، محترمن خٲطرٕ، یِمن اللہ تعالیٰ ہن یہِ توانگر دیُتمُت چھُ، بزنس چھُ، باقٕے صورت چھِ، باقٕے ذرایع چھِ۔ اکھ نیٚچوٗ ڈاکٹر، بیٛاکھ نیٚچوٗ انجینئر، بیٛاکھ چھُ پروفیسر۔ بحمد اللہ مٲلِس آب تہِ پکناوان، تریش تہِ پکناوان، مگر تمہِ پتہٕ آسہِ نہٕ یہِ مول تہٕ موج گوٚمُت حجس کینٛہہ۔ یہِ چھُ تِمن شُرٮ۪ن خٲطرٕ شرم تہٕ شیم اور أمِس مٲلِس خٲطرٕ بدنصیٖبی۔ اگر یہ وقت ضائع ہو گیا تو آپ کی زندگی کا ایک بہت عمدہ باب ہے جو تمہارے لیے تاریک بن گیا۔ حضرت علی مرتضیٰ فرماوان، کرم اللہ تعالیٰ وجہہ، جامع ترمذی حدیث مبارک، من ملک زادا وراحلة تبلغه الى بیت اللہ، یس زادِ راہ تہِ آسہِ، یس سوٲرۍ تہِ آسہِ، یُس تس واتناوِ بیت اللہ، انہِ بیت اللہ، یِم ذرایع ٲسِس، ولم یحج، مگر تٔمۍ کوٚر نہٕ حج کینٛہہ، فلا علیہ ان یموت یہودیا او نصرانیا، کٕہٕنۍ پرواہ چھُنہٕ، سُہ یہوٗد مٲرتن یا نصارا مٲرتن۔ یہِ چھُ دوٚیِم عبرتناک قانوٗن اعلان از دربارِ حضرت محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ میانہِ محترمو، اکھ حدیث مبارک کرٕ بہٕ أتھۍ پٮ۪ٹھ، کرٕ بہٕ اکتفا۔ حدیث قدسی چھُ، ییٚمِکۍ راوی چھِ پیغمبر خدا آسان، کلام چھُ خداے سُنٛد آسان۔ اللہ تعالیٰ فرماوان، ان عبدا صححت له جسمه، سُہ بندٕ یس مےٚ صحت و سلامتی عنایت کٔر، اللہ تعالیٰ فرماوان، سُہ بندٕ یس بندس مےٚ صحت و سلامتی عطا کٔر، ووسعت علیہ فی المعیشہ، روزگارس، تجارتس، اتھ تہِ کٔرمس برکت، پھر گُل بال بنوومس، صحت تہِ دیُتمس، مال و دولت تہِ دیُتمس۔ فمضی علیہ 5 اعوام، أتھۍ حالس منٛز یوٗتاہ تونگر تہٕ أمیٖر آسنہٕ باوجوٗد أمِس پٮ۪ٹھ گُزرے 5 ؤری۔ کٔژ ؤری؟ 5 ؤرین کوٚرُن نہٕ حج کینٛہہ۔ فرماوان رسول رحمت، فہو محروم، یہِ کوٚر اللہ تعالیٰ ہن اند ہٮ۪تھ پننہِ رحمتہٕ نِش محروم۔ أمِس لگٲو اللہ تعالیٰ ہن شقاوتٕچ مۄہر، بدقسمتی ہٕنٛز مۄہر، بدنصیبی ہٕنٛز مۄہر۔ یوٗتاہ فیلڈ میٖلِتھ 5 ؤرین تہِ کوٚر نہٕ أمۍ حج کینٛہہ۔ 5 ؤہرۍ چھِ أمۍ سٕنٛدِس دِلس مۄہر لگان، اللہ تعالیٰ چھِ أمِس شقاوتٕچ مۄہر ترٛاوان، بدنصیبی ہٕنٛز مۄہر ترٛاوان، محرومی ہٕنٛز مۄہر ترٛاوان۔ نتیٖجتاً آسہِ أمِس کلہٕ پیٚٹھۍ مگر فوفنٲیی گردِ آسمٲنی، أمِس یی نہٕ اَتھِ کینٛہہ۔ اللہ تعالیٰ بچٲیِن أمِس۔ یہِ چھُ اَمہِ آیتِ کریٖمُک اکھ پس منظر اکھ، وللہ علی الناس حج البیت من استطاع إليه سبيلا ومن كفر فإن الله غني عن العالمين۔ کانٛہہ شخص ٹالہِ وقت، وقت کڑِ لاپروٲہی کٔرِتھ، پروردگارس چھُنہٕ کینٛہہ پرواہ، سُہ چھُ پانہٕ طاقتہٕ وول۔ ییٚلہِ سُہ پروردگار ییٚمۍ یہِ دیُتنس، ییٚلہِ سُہ امہِ پتہٕ نِنس پٮ۪ٹھ یِیَس، اللہ تعالیٰ بچٲیِن، تٔمۍ سُنٛد نِن تہٕ تٔمۍ سٕنٛز تھپھ ترٛاوٕنۍ، سُہ آسہِ تَمہِ ساتہٕ تیٖژاہ شدیٖد تھپھ، ییٚمہِ نِش یہِ واپس ہیٚکہِ نہٕ پھیٖرِتھ کینٛہہ۔ اللہ تعالیٰ بچٲیِن تَمہِ نِش، اللہ تعالیٰ کٔرِن سلامتی عطا۔ تہٕ نِم چھِ ایامِ حج انشاءاللہ نٔے اکھ زٕ خطبہٕ تہِ آسن أتھۍ عنوانس تحت انشاءاللہ۔ تہٕ اُمید چھم یِمن زیارتس نیرُن آسہِ، تِم انن یوٚتَتھ تشریف تہٕ امہِ پتہٕ کرن پنُن ضمیر بیدار۔ تہٕ رب العالمینس منٛگو، پروردگارا، اسہِ ساروین کر یہِ سعادت نصیب، اسہِ ساروین کر یہِ سعادت نصیب از دربارِ حضرت شاہ جیلان رضی اللہ تعالیٰ عنہ وارضاه عنا۔